Dear students, Assalamu alaikum. Today we are going to discuss the next topic, that is monoatomic and polyatomic ions. As yesterday we discussed about this, what are ions. We discussed about the ions and their formation. Today we are going to discuss the different types, that is monoatomic and polyatomic ions. As the name here is concerned, mono and poly. Mono means one and poly means several, many. So let us go for this monoatomic ions first. Monoatomic ions. ییٚلہِ کہِ زَن اَسہِ پٔتمِس لیکچرَس منٛز وُچھ کہِ اَیانٕز کِتھ کٔنۍ چھِ بَنان، ییٚمہِ ساتہٕ زَن اَکھ نیوٗٹرَل ایٹم لاس کَرِ، چاہے سُہ لاس کَرِ اِلیکٹرٛان یا سُہ گین کَرِ اِلیکٹرٛان۔ مِثال کے طور پر اَسہِ وُچھ سوڈیَمَس منٛز، سوڈیم یہِ چھُ کَران اَکھ اِلیکٹرٛان لاس، یہِ چھُ بَنان Na positive. ییٚتہِ چھِ وُچھان أسۍ، یہِ چھُ سِنٛگٕل ایٹم اَکھ، یعنی سِنٛگٕل ایٹم چھُ کَران اَکھ اِلیکٹرٛان لاس۔ تہٕ لہذا ییٚمہِ ساتہٕ تہِ اَکھ سِنٛگٕل ایٹم، چاہے سُہ لاس کَرِ اِلیکٹرٛان یا گین کَرِ اِلیکٹرٛان، یُس سُہ اَیان پَتہٕ بَنیٛاو، تَتھ اَیانَس وَنان چھِ أسۍ مانو ایٹامِک اَیانٕز۔ مِثال کے طور پر اَسہِ وُچھ سُہ یِتھَے کٔنۍ سُہ بیٛاکھ اَکھ ایلیمنٹ اَکھ وُچھ اَسہِ، کلوریٖن ایٹم، یہِ چھُ کَران گین اِلیکٹرٛان تہٕ أمِس پٮ۪ٹھ چھُ کھسان کلوریٖن نیگیٹِو چارٕج اَکھ، یعنی یہِ تہِ چھُ سِنٛگٕل ایٹم کَران اِلیکٹرٛان گین۔ تہٕ in this case these ions, these are known as monoatomic ions. تہٕ لہذا وۄنۍ ہٮ۪کو أسۍ یِہٕنٛز ڈیفِنیشن لیکھِتھ، monoatomic ions, those ions which are formed from single atom, from single atoms are called monoatomic ions, یا دوسرا نام ہم ان کو بول سکتے ہیں سمپل اَیانٕز۔ جیسا کہ ایگزامپل میں نے یہاں پہ دے دیا ہے، that is, a sodium ion is a simple ion because it is formed from single sodium atom. اسی طرح اگر ہم بات کریں گے میگنیشیم کی، میگنیشیم کے پاس جو ویلنسی ہوتی ہے وہ 2 ہوتی ہے۔ اس کا جو ایٹامک نمبر ہوتا ہے وہ 12 ہوتا ہے۔ لہذا یہ جو ایان بناتا ہے، become Mg2 positive, because this magnesium, it donates two electrons. تو لہذا ایک ہی ایٹم سے بنتا ہے، لہذا یہ اس ایٹم کو بھی ہم کہہ سکتے ہیں، اس ایان کو بھی ہم کہہ سکتے ہیں monoatomic ion or simple ion. These simple ions, or they are called monoatomic ion. میں نے پہلے لکھا ہے مانو ایٹامک آیانز، یاد رکھیے گا کہ ان کو ہم سمپل آیانز بھی کہتے ہیں۔ اب رہی بات اس پولی ایٹامک ایان کی، یہاں پہ میں اس کی بھی ڈیفینیشن لکھوں گا۔ Polyatomic, as the name is concerned here, that those ions which are formed by more than one atoms, more than two atoms, these ions are known as polyatomic ions. Polyatomic ions, یا ان کا جو دوسرا نام ہے کمپاؤنڈ آیانز، کمپاؤنڈ آیانز۔ Those ions which are formed from group of atoms, groups of joined atoms. Are called polyatomic ions, یا انہیں ہم کمپاؤنڈ آیانز بھی کہہ سکتے ہیں۔ اس میں جو ایگزامپل آتی ہے، فار ایگزامپل ہم یہاں پہ لکھیں گے NH4 positive. یہاں پہ آپ دیکھ سکتے ہیں کہ ییٚتہِ چھُ نائٹروجن گۄڈٕ ژورن ہائیڈروجنن سۭتۍ رٔلِتھ۔ تہٕ أسۍ وٕچھو، اگر نائٹروجنس چھِ آسان ویلنسی 3، 7، یعنی أمِس چھُ آسان ایٹامک نمبر، نائٹروجنس چھُ ایٹامک نمبر آسان 7۔ لہذا أمِس اگر أسۍ نیانس تام واتنہٕ خٲطرٕ چھِ أمِس ترٛٮ۪ن الیکٹرانن ہٕنٛز ضوٚرتھ آسان۔ تہٕ یہِ چھُ یِوان ہائیڈروجن ترٛٮ۪ن سۭتۍ، کُنہِ ساتہٕ چھِ یہِ ژورن سۭتۍ، مگر أسۍ وٕچھان کہِ ییٚتہِ چھُ اکھ ہائیڈروجن علاوٕ، لہذا یہِ پازِٹیو چارج اکھ گژھان چھُ أمِس منٛز اضافہٕ، تہٕ لہذا یہِ بنایہِ NH4، NH4 بنایہِ، مگر اکھ یُس زن یہِ الیکٹران چھُ کران علاوٕ، أمِس پٮ۪ٹھ گژھان چھِ اکھ چارج اضافہٕ، NH4 positive. So this NH4 ion، یَتھ أسۍ وَنان چھِ امونیم آیان، یہِ ہسا چھُ، this is the compound ion or polyatomic ion۔ یِتھَے کٔنۍ چھُ کاربونیٹ آیان، یُس زَن چھُ کاربونیٹ آیان، تَتھ منٛز چھِ CO3 ڈایپازِٹِو، یُس زَن this ion is also، تُہۍ چھِو وٕچھان ییٚتہِ منٛز چھِ زٕ ایٹم آسان پانہٕ ؤنۍ جوینٕڈ، کاربن تہٕ آکسیجن۔ یِم یُس آیان بَناوان چھِ، this is carbonate ion, this ion is known as polyatomic ion۔ یِتھَے کٔنۍ چھُ واریاہ قٕسمٕکۍ یِم زَن یِم پولی ایٹامِک آیانٕز چھِ۔ مثال کے طور پر چھِ یہِ سلفیٹ آیان چھُ SO4 ڈاے نیگیٹِو، نائٹریٹ آیان چھُ NO3 negative, یا ہائیڈروکسائیڈ آیان چھُ OH negative, etcetera, etcetera. These all are known as polyatomic ions، یا چھِ یِمَن وَنان أسۍ کمپاؤنڈ آیانٕز۔ یِتھ کٔنۍ کیٛاہ سا پوٚر اَسہِ آز کہِ مانو ایٹامِک آیانٕز کم گٔے تہٕ کمپاؤنڈ آیانٕز کم گٔے۔ مانو ایٹامِک آیانٕز وَنہٕ بہٕ بیٚیہِ تہِ۔ مانو ایٹامِک آیانٕز گٔے تِم آیانٕز یِم زَن صرف سِنگل ایٹم سۭتۍ بَنان چھِ۔ ییٚلہِ زَن اَکھ سِنگل ایٹم، چاہے سُہ لاس کَرِ الیکٹران یا گین کَرِ الیکٹران، اگر سُہ لاس کَرِ الیکٹران تیٚلہِ بَنہِ سُہ کیٹایان، اگر گین کَرِ الیکٹران تیٚلہِ بَنہِ سُہ اینایان۔ پولی ایٹامِک آیانٕز گٔے تِم آیانٕز ییٚلہِ زَن اَکھ، زٕ یا ترٛےٚ ایٹمز یِم آسَن ڈِفرَنٛٹ ایلیمنٹَن ہٕنٛدۍ، تِم آسَن پانہٕ ؤنۍ جوینٕڈ تہٕ تِم بَناوَن پَتہٕ آیان۔ تِمَن آیانَن وَنان چھِ أسۍ، یا وَنوکھ أسۍ پولی ایٹامِک آیانٕز یا وَنوکھ کمپاؤنڈ آیانٕز۔ تہٕ یِم تہِ چھِ یِتھَے کٔنَس بَنان، یا بَنَن یِم کیٹایان یا بَنَن اینایان۔ اینایان گوٚو، تۄہہِ چھُو پَے، اینایان گوٚو سُہ یَتھ پٮ۪ٹھ نیگیٹِو چارٕج ڈیولپ گژھِ، کیٹایان گوٚو سُہ یَتھ پٮ۪ٹھ پازِٹِو چارٕج ڈیولپ گژھِ۔ تہٕ یِتھ کٔنَس کیٛاہ سا چھُ یہِ monoatomic and polyatomic ions۔ تہٕ آز گٔے ییٖژ ہنا۔ اِنشاء اللہ صُبحَس پَرو أسۍ آیانِک کمپاؤنڈٕس، بیٚیہِ تِہٕنٛز فارمولا تہِ، کِتھ کٔنۍ چھِ أسۍ تِم دِوان فارمولا، کیٚمِکَل فارمولا چھِ اَسہِ پَرٕنۍ، کیٚمِکَل فارمولا کیٛاہ گٔے۔ تہٕ it is enough. Thank you.